نمسکار مارا، بوٗزِو آزٕکۍ محاورٕ۔ بیٚیہِ یتھ ویڈیوس منٛز کرو أسۍ پانٛژن یِتھٮ۪ن کٲشِر لفظن ہٕنٛز کتھ، یِم وارٕ وارٕ سانہِ زبانہِ منٛز چھِ ہیٚتٕنۍ غٲب گژھٕنۍ۔ یِمن پانٛژن لفظن ہُنٛد مطلب چھُ یتھ ویڈیو کِس اینڈس منٛز۔ ؤلِو أسۍ کرو محاورٕ شروع۔ اپارِ موٚن دانہِ تہٕ یپارِ گٔیہِ اتھن ہٹھ۔ یہِ چھِ تٔمِس نفرس ونان یُس حدٕ کھۄتہٕ زیادٕ نوزُک لاگہِ۔ اپزِس گۄڈ کتہِ یا اپزِس چھِنہٕ گۄڈ آسان۔ امیُک مطلب گوٚو اپزِس چھُنہٕ ہوٚٹ لوٚٹ آسان کِہیٖنۍ۔ آبس اندر کرٛانٛڈ۔ امیُک مطلب گوٚو آمدنی ہٕنٛز وۄمید آسٕنۍ یا گُزارٕ پکوُن آسُن۔ آبہٕ تلے شاکھ۔ امیُک مطلب گوٚو دوست دوست لٲگِتھ دُشمنی کرٕنۍ۔ آبُک آبس تہٕ دۄدُک دۄدس۔ امیُک مطلب گوٚو حلالُک چھُ پننہِ کامہِ لگان تہٕ حرامُک چھُ ہمیشہ ضایع گژھان۔ بانگین چھِ بانگ دِنۍ۔ امیُک مطلب گوٚو گاٹُل نفر چھُ ہمیشہ وتھ ہاوان، نہ کہِ مجبوٗر کران۔ بٲزۍ تہِ کٔرِو تہٕ زُو تہِ بچٲوِو۔ امیُک مطلب گوٚو، ییٚمہِ وِزِ کانٛہہ خطرناک کٲم کرنُک وقت یی، انسانس پزِ پننہِ پانُک دھیان اصل پٲٹھۍ تھاوُن۔ بٲژن ایٖزا تہٕ پۄتلٮ۪ن پوٗزا۔ امیُک مطلب گوٚو پننٮ۪ن نہٕ پرٛژھنُے تہٕ دوٚیمٮ۪ن فٲیدٕ واتناوُن۔ بٲزۍ گارس، بٲزۍ گرس۔ امیُک مطلب چھُ، یُس دوٚیمٮ۪ن غلط چھُ سونٛچان، تٔمِس چھُ پانسٕے غلط گژھان۔ باہ ترٛکھ شۄنٛگُن تہٕ کھار وۄتھُن۔ امیُک مطلب گوٚو مست قلندر یا بیگم روزُن۔ یِم ٲسۍ آزٕکۍ محاورٕ۔ وۄنۍ وٕچھو أسۍ نٔوۍ لفظ۔ گۄڈٕنیُک لفظ چھُ اوٗرِم پوٗرِم۔ امیُک مطلب گوٚو to be from a foreign land or a distant place۔ زۄل، a brief doze or a quick nap۔ یمبٕر زل، it's a very beautiful white flower۔ وٹھ، the extreme or unbearable heat generally felt in a closed room or a closed place. And the last word for today is مۄنٛگُر۔ مۄنٛگُر is the young of a goat. کٹہٕ مۄنٛگُر۔ یہِ اوس آزٕچ کتھ۔ پگاہ میلو بیٚیہِ۔ اگر نہٕ تۄہہِ وٕنیُک تام سبسکرائب چھُو کوٚرمُت، سبسکرائب بٹنس پٮ۪ٹھ کٔرۍتو پریس۔